کالہٕ ترٛوو فلٲنۍ جایہِ جہلمس اندر 18 ؤرشہِ کورِ پنُن پان تہٕ کٔرٕن خودکُشی۔ بیٚیہِ دۄہ بچن مٲر پنٕنۍ موج۔ سوپورُک واقعہ یَوٕ مشامس منٛزٕے۔ بچن مٲر موج، ییٚلہِ وٕچھنہٕ آو، تحقیق کرنہٕ آو، دپان یہِ اوس نشہٕ کٔرِتھ۔ راتھ 6 بجہِ ہٕنٛز چھِ خبر، نیٹس آیہِ خبر۔ بارہمولہس اندر رٔٹِکھ پٔتمٮ۪ن 3 رٮ۪تن 113 ڈرگس کرن وٲلۍ، پھُکی سارن وٲلۍ، کوریکس سارن وٲلۍ، شراب سارن وٲلۍ، برٛاوُن شُگر سارن وٲلۍ۔ اکھ نفر آو راتھ رٹنہٕ چرس ہٮ۪تھ۔ یہِ چھِ راتھ افطارٕچ کتھ۔ ییٚلہِ مُسلمان آسُن گوٚژھ درسگاہس اندر، ییٚلہِ مُسلمان آسُن گوٚژھ افطارس اندر، ییٚلہِ مُسلمان آسُن گوٚژھ قرآن پرنس اندر، ییٚلہِ مُسلمان آسُن گوٚژھ افطارس دعا کرنس اندر، یہِ روٚٹُکھ چرس ہٮ۪تھ۔ اے چشم اشکبار، ذرا دیکھ تو سہی، یہ گھر جو جل رہا ہے، کہیں تیرا گھر نہ ہو۔ یہِ کانفرنس چھِ اَسہِ اِشارٕ دِوان، یہِ کانفرنس چھِ اَسہِ یاد پاوان۔ تۄہہِ گوٚوا مٔشِتھ 2014ک سہلاب؟ یہِ کانفرنس چھِ یاد پاوان۔ تۄہہِ گوٚوا مٔشِتھ اوٗتہٕ تُرکیَس اندر، ییٚتہِ ساسہٕ بٔدۍ لَچھِ بٔدۍ لُکھ موٗدۍ اَکہِ بُنلہِ ہَٹہِ سۭتۍ؟ ژےٚ دیُتمٕے اوترٕ اِشارٕ، ژےٚ دیُتمٕے اوترٕ اِشارٕ، قرارٕے آوٕے نہٕ۔ أنٛدرٕ کنہِ نٮ۪بر ژوٚلُکھ آنٛگنس اندر، اکھ اِشارٕ ہووُے ذاتِ ذوالجلال حضرت اللہ۔ رب العالمین بیان کر۔ تُہۍ یہِ وٕچھان چھِو نا کائناتس اندر برکتھٕے نہٕ، یتھ أسۍ ونان کٲشِر پٲٹھۍ زیٖنۍ زیٖنۍ ہوٗنۍ بٔزۍ۔ مےٚ چھُ یاد ییٚلہِ بہٕ لۄکُٹ اوسُس، واللہ، گاو ٲس دۄدٕ پاو دِوان، اَڑٕ سیر دِوان، پورِکۍ ٲسۍ نِوان دۄد، تِم تہِ ٲسۍ کھٮ۪وان، أسۍ تہِ ٲسۍ کھٮ۪وان۔ از چھِ 10 کِلوٗ دِوان، 15 کِلوٗ دِوان ڈنٛگس، گرسٕے چھُنہٕ پوشان۔ بے برکتی، بے برکتی۔ وجہ، وجہ چھُ نافرمٲنی گٔے عام۔ سورہ روم کہِ حوالہٕ فرمو ربِ کائناتن، ظہر الفساد فی البر والبحر بما کسبت ایدی الناس۔ یُس تۄہہِ کائناتس اندر یہِ چھُو نا وٕچھان، کالہٕ تہِ بُنِل، صُبحن تہِ بُنِل، کالہٕ ترٛوو فلٲنۍ جایہِ جہلمس اندر 18 ؤرشہِ کورِ پنُن پان تہٕ کٔرٕن خودکُشی۔ بیٚیہِ دۄہ بچن مٲر پنٕنۍ موج۔ سوپورُک واقعہ یَوٕ مشامس منٛزٕے۔ بچن مٲر موج، ییٚلہِ وٕچھنہٕ آو، تحقیق کرنہٕ آو، دپان یہِ اوس نشہٕ کٔرِتھ، شراب چٮ۪تھ۔ یہِ اوس شراب چٮ۪تھ، یہِ اوس نشہٕ کٔرِتھ۔ أمِس آو نہٕ بوزنَے موج کیٛاہ گٔے۔ شراب چٮ۪نہٕ وٲلِس چھُ باسان، کوریکس چٮ۪نہٕ وٲلِس چھُ باسان، مےٚ میلہِ سکوٗن اَمہِ سۭتۍ۔ یِمو چیٖزو سۭتۍ چھُنہٕ سکوٗن میلان، یِمو چیٖزو سۭتۍ چھِ عقل ضایع گژھان، یِمو چیٖزو سۭتۍ چھَنہٕ موج بیٚنہِ کوٗر پرٛزناونَے یِوان۔ یِمو چیٖزو سۭتۍ چھِنہٕ یِم چیٖز گژھان۔